السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ٹاٹھیو بچو، اُمید چھم تُہۍ سٲری ٲسِو پنہٕ پننیو گرو منٛز ٹھیٖک۔ بہٕ چھُس تُہُنٛد اُستاد محمد شفیع میٖر، یُس گورنمنٹ ایس اے مقدم والا ہری پورس منٛز کٲم کران چھُ۔ اَسہِ چھُ ایجوکیشن زون لنگیٹ تہٕ کلسٹر ہیڈ چھُ اَسہِ ہری پورہ۔ ٹاٹھیو بچو، آز چھِ اَسہِ ژوٗرمہِ جمٲژ ہٕنٛز کِتاب ہُنٛد سبق پرُن، یَتھ ناو چھُ کٲم۔ ٹاٹھیو بچو، تُہۍ کٔرۍتو پننہِ یَس کِتابہِ ہُنٛد پیج نمبر 15 تہٕ تھٲیتو تَتھ کُن نظر، یُس اَسہِ راتھ أڑ ہنا سبق پوٚر تہٕ آز پَرو باقٕے ہنا، کَرو یہِ اِنشاءاللہ مُکمل۔ تھٲیتو ٹاٹھیو بچو تُہۍ پننہِ کِتابہِ کُن نظر۔ چھان تہٕ دُسِل چھُنہٕ پننے یوت باپتھ لَرٕ بناوان۔ دَپان چاہے چھان چھُ، چاہے دُسِل چھُ، اگر چھان لَرٕ بناوان چھُ، یہِ چھُنہٕ پننے یوت باپتھ بناوان کینٛہہ، بلکہِ سُہ چھِ أسۍ تہِ استعمال کران، تُہۍ تہِ گرن منٛز پننہِ استعمال کران، بہٕ تہِ کران، پرٛٮ۪تھ کانٛہہ کران، سُہ پانہٕ تہِ کران استعمال۔ ڈاکٹر چھُنہٕ پانسٕے یوت علاج کران، یا یُس ڈاکٹر صٲب آسان چھُ، یہِ چھُنہٕ پانسٕے یوت علاج کران کینٛہہ۔ اگر یہِ پانسٕے یوت علاج کرِ تہٕ تیٚلہِ کیٛاہ کھیٚیہِ یہِ، تیٚلہِ کیٛاہ چیٚیہِ یہِ؟ اس لیے چھُ سُہ کران باقین تہِ علاج، سُہ چھُ کران تۄہہِ تہِ علاج، سُہ چھُ کران مےٚ تہِ علاج، سُہ چھُ کران پانس تہِ علاج، یعنی کہِ ہر أکِس چھُ کران سُہ علاج۔ کھۄرٕ بانہٕ بناون وول چھُنہٕ پننے یوت باپتھ کھۄرٕ بانہٕ بناوان، یا یُس کھۄرٕ بانہٕ بناوان چھُ، بوٹ بناوان چھُ، چپلۍ بناوان چھُ، سُہ چھُنہٕ پانسٕے یوت بناوان کینٛہہ، پانسٕے خٲطرٕ بناوان کینٛہہ۔ اگر سُہ پانسٕے خٲطرٕ بنایہِ، تیٚلہِ کتہِ بنن تس باقٕے اخراجات، باقٕے چیٖز، کھٮ۪ن چٮ۪نُک سودا کتہِ یی تس تیٚلہِ؟ یعنی کہِ سُہ چھُ بناوان بوٹ، چپلہِ، اکھ چھُ لاگان پانس کران استعمال، بیٚیہِ چھِ کران أسۍ تہِ استعمال۔ تۄہہِ تہِ چھُو وٕنکیٚنس استعمال کٔرِتھ، مےٚ تہِ چھُ استعمال کٔرِتھ، چاہے چپلۍ چھِ، چاہے بوٹ چھُ۔ پتہٕ چھِ یپٲرۍ نار ژھٮ۪وراوَن وول تہِ چھُ سارنٕے ہٕنٛدۍ باپتھ کٲم کران۔ چاہے خۄدا رٔچھِن، اللہ تعالیٰ رٔچھِن، کُنہِ جایہِ نار لگان چھُ، یِم چھِنہٕ پننے یوت، پننُے یوت، پانسٕے یوت ژھٮ۪وراوان کینٛہہ، بلکہِ اگر خۄدا رٔچھِن کُنہِ جایہِ کانٛہہ یُتھ اِنسِڈٮ۪نٛٹ گژھِ، ایٚکسِڈٮ۪نٛٹ گژھِ، تَتنَس تہِ چھِ واتان، یِم چھِ تَتہِ تہِ یہِ استعمال کران، یہِ پَنٕنۍ مِشیٖن، یعنی کہِ تَتہِ تہِ چھِ یِم، سُہ چھِ باقیَن لوٗکَن ہٕنٛدِ خٲطرٕ تہِ یِم استعمال کران، یعنی کہِ یِم چھِ سانہِ خٲطرٕ تہِ کٲم کران۔ تہٕ پُلسہٕ وول تہِ، یا چاہے پُلسہٕ وول تہِ، یہِ چھُ کران سانہِ خٲطرٕ تہِ کٲم، پننہِ خٲطرٕ کٲم تہٕ باقیَن ہٕنٛدِ خٲطرٕ تہِ کٲم۔ یِتھ پٲٹھۍ چھُ سارنٕے اِنسانَن ہٕنٛز ضروٗرت پوٗرٕ سپدان۔ دَپان یِتھ پٲٹھۍ ییٚلہِ أسۍ اکھ أکۍ سٕنٛدِ خٲطرٕ کٲم کران چھِ، اَمہِ سۭتۍ چھِ پرٛٮ۪تھ کٲنٛسہِ اِنسان سٕنٛز ضروٗرت پوٗرٕ سپدان۔ یعنی کہِ یُس دٔسِل چھُ، سُہ چھُ کران کٲم، سُہ چھُ بناوان لَرٕ، تِم چھِ کران أسۍ استعمال۔ پَتہٕ چھِ أسۍ تَتھ مکانَس منٛز روزان، دٔسِل چھُس کران کٲم۔ باقٕے چھِ کانٛہہ زٔمیٖندار چھُ زٔمیٖنَس پٮ۪ٹھ وۄپداوان سبزی، سُہ سبزی چھِ کران أسۍ تہِ استعمال، سُہ چھُ کران پانَس تہِ استعمال، یعنی کہِ باقٕے چھِ کران تَتھ استعمال۔ یِتھ پٲٹھۍ چھِ سون یہِ یُس توازُن چھُ آسان، یعنی یہِ چھُ روزان برقرار۔ یِتھ پٲٹھۍ پرٛٮ۪تھ کٲنٛسہِ اِنسان سٕنٛز ضروٗرت پوٗرٕ سپدان۔ سماج چھُ ڈنٛجہِ روزان، یعنی کہِ سماج چھُ ٹھیٖک روزان۔ کٲم کرنَس گژھِ نہٕ واے بَرُن، یعنی کہِ کٲم گژھِ اِنسان بے واے کَرُن، یعنی کہِ یوٗت اِنسان چَلہِ، تیوٗت گژھِ اِنسان کٲم کَرُن۔ تہٕ أتھۍ سۭتۍ مۄکلو آز اَسہِ یہِ سبق پٔرِتھ۔ اِنشاءاللہ کَرو أسۍ صُبحَس اَمِکۍ سوال۔